السلام علیکم dear viewers, this is Muddassir Ahmed Mir from PS Babagund Zone, Langate. Today we are going to learn maths of class fourth primary. So گوٚبُر، یِتھ کٔنۍ اَسہِ راتھ کوٚر پٔتِم لیکچر یُس سون اوس، سُہ اوس کوسچن نمبر 4۔ یہِ کوٚر اَسہِ، آز چھُ اَسہِ کَرُن کوسچن نمبر 5۔ کوسچن نمبر 5 پَرٕ بہٕ گۄڈٕ، پَتہٕ وٕچھو أسۍ۔ ٹھیٖک چھا؟ A woman saves rupees 260 every month. How much money will she save in 5 years? دَپان اَکھ زٔنۍ ہسا چھِ پونٛسہٕ کران سیو، یعنی کہِ جمع کران۔ کیٛاہ کران؟ سیو۔ 260 رۄپیہِ پرٛٮ۪تھ رٮ۪تہٕ، پرٛٮ۪تھ رٮ۪تہٕ چھِ کران یہِ 260 رۄپیہِ چھِ یہِ بچاوان۔ ٹھیٖک چھا؟ یہِ چھِ جمع کران یِم یا سیو کران۔ دَپان یہِ کوٗتاہ رۄپَے ہیٚکہِ کٔرِتھ سیو 5 ؤرِین منٛز؟ کۭژاہ رۄپیہِ گژھن أمِس سیو، یعنی کہِ جمع؟ ٹھیٖک چھا؟ ٹھیٖک چھا؟ 5 ؤرِین منٛز کوٗتاہ بچایہِ یہِ؟ 5 ؤرِین منٛز کوٗتاہ بچایہِ یہِ؟ بیٚیہِ وَنہٕ بیٚکہِ پھِرِ، گوٚو کوٗتاہ چھِ کران یہِ؟ 260 رۄپیہِ کران چھِ یہِ اَکہِ رٮ۪تہٕ بچاوان۔ گوٚو اَسہِ کیٛاہ چھُ وٕچھُن؟ اَسہِ چھُ وٕچھُن 5 ؤرِین کوٗتاہ بچایہِ یہِ، کوٗتاہ کَرِ سیو۔ کٔژَن ؤرِین؟ 5 ؤرِین۔ گوٚو اَکہِ رٮ۪تہٕ کوٗتاہ چھِ کران یہِ؟ بیٚیہِ وَنہٕ بیٚکہِ پھِرِ، 260 رُپیٖز۔ ٹھیٖک چھا سا گوٚبُر؟ گوٚو اَسہِ کیٛاہ چھُ وٕچھُن؟ 5 ؤرِین۔ اَمہِ خٲطرٕ کرنہٕ خٲطرٕ لیکھو أسۍ یَتَتھ کوسچن نمبر 5۔ ٹھیٖک چھا سا؟ اور کیٛاہ چھِ اَسہِ دِتھ؟ اور چھِ اَسہِ دِتھ کَرون أسۍ سالو۔ ٹھیٖک چھا گوٚبُر؟ Saving of 1 month is equal to rupees 260۔ کوٗتاہ چھِ کران یہِ؟ 260 رۄپیہِ چھِ یہِ بچاوان اَکہِ رٮ۪تہٕ۔ ٹھیٖک چھا؟ گوٚو اَسہِ کیٛاہ چھُ وٕچھُن؟ اَسہِ چھُ وٕچھُن 5 ؤرِین۔ کیٛاہ چھُ وٕچھُن؟ 5 ؤرِین۔ اگر أسۍ ڈایریکٹ وٕچھو، کیونکہِ ؤری چھِ آسان رٮ۪تَن منٛز، ؤری چھِ آسان رٮ۪تَن منٛز۔ اَسہِ کِتھ کٔنۍ چھِ اورٕ کران یہِ سیو؟ رٮ۪تَن منٛز۔ گوٚو اَسہِ چھُ وٕچھُن رٮ۪تہٕ پٲٹھۍ۔ أسۍ وٕچھو، اَسہِ چھِ زٕ طریٖقہٕ، أسۍ ہٮ۪کو ڈایریکٹ کٔرِتھ۔ 5 ؤرِین منٛز کۭتیٛاہ رٮ۪تھ چھِ؟ 5 ؤرِین منٛز چھِ 60 رٮ۪تھ۔ 60 اِنٹُو کَرو 260، تَتی نیرِ، سُہ کَرِ 5 ؤرِین۔ یا بیٛاکھ طریٖقہٕ چھِ، گۄڈٕ وٕچھو أسۍ أکِس ؤرِیَس کوٗتاہ بَچایہِ۔ أکِس ؤرِیَس منٛز چھِ 12 رٮ۪تھ۔ ٹھیٖک چھا گوٚبُر؟ تَتہِ کیٛاہ نیرِ؟ بَچایہِ أکِس ؤرِیَس۔ پَتہٕ وٕچھو 5 ؤرِین، تَتھ کَرو اِنٹُو 5، تَتی نیرِ سُہ بَچایہِ 5 ؤرِین۔ چوٗنٛکہِ گۄڈٕنیُک ما گژھِ 60 رٮ۪تَن ہُنٛد ما یی نہٕ تۄہہِ سَمٕجھ کینٛہہ، أسۍ وٕچھو گۄڈٕ أکِس ؤرِیَس منٛز، کیٛازِکہِ ییٚتہِ چھِ یہِ رٮ۪تہٕ پٲٹھۍ بَچاوان۔ وۄنۍ کیٛاہ کَرو أسۍ کٲم؟ أسۍ وٕچھو گۄڈٕ تہِ ؤری پٲٹھۍ، کیٛازِ ییٚتہِ چھِ أسۍ ؤرِیَن منٛز وٕچھُن، أسۍ وٕچھو یہِ ؤرِیَس منٛز کوٗتاہ بَچایہِ۔ گوٚو ییٚتہِ لیکھو أسۍ saving in 1 year۔ أکِس ؤرِیَس منٛز کوٗتاہ کَرِ یہِ سیو؟ وٕچھِو سا، أکِس ؤرِیَس منٛز کٔژ رٮ۪تھ چھِ آسان؟ یہِ آسہِ سارنٕے پَتہ، أکِس ؤرِیَس منٛز چھِ آسان 12 رٮ۪تھ۔ گوٚو گۄڈٕنیتھٕے وٕچھو أسۍ، یہِ کوٗتاہ چھِ کَران سیو أکِس رٮ۪تَس؟ أکِس رٮ۪تَس کَران چھِ یہِ 260 رۄپیہِ۔ گوٚو وۄنۍ کٔژَن چھُ وٕچھُن اَسہِ؟ أکِس ؤرِیَس۔ أکِس ؤرِیَس منٛز کٔژ چھِ آسان؟ 12 رٮ۪تھ۔ گوٚو اِنٹُو کَرو أسۍ 12۔ بیٚیہِ سَمجھاو بہٕ یَتَتھ، یُس 260 چھِ، یہِ چھِ سیو کَران أکِس رٮ۪تَس۔ یہِ اِنٹُو 12 کیُتھ آو اَتھ؟ کیٛازِکہِ 12 چھِ مَنتھَس، 12 چھِ مَنتھَس، 12 چھِ مَنتھَس اِن اے یِیَر، أکِس ؤرِیَس منٛز۔ أکِس ؤرِیَس منٛز کوٗتاہ چھِ؟ 12 رٮ۪تھ۔ تَوَے کوٚر اَسہِ اِنٹُو یہِ، کیٛازِ ییٚتہِ چھِ یہِ رٮ۪تہٕ پٲٹھۍ بَچاوان، تَوَے چھِ أسۍ گۄڈٕ یہِ، أسۍ وٕچھو گۄڈٕ یہِ ؤری پٲٹھۍ یہِ کوٗتاہ بَچہِ أکِس ؤرِیَس منٛز۔ گوٚو 2 zeros are 0۔ یِتھ کٔنۍ أسۍ کَران چھِ مَلٹِپلِکیشَن، مَلٹِپلاے یِتھ کٔنۍ أسۍ کٔرمٕتۍ چھِ پَتھ کُن، تِتھَے کٔنۍ کَرو ییٚتہِ۔ یِتھ کٔنۍ چھِ پرٛوڈَکٹ، یِتھَے کٔنۍ ژھانٛڈو أسۍ یِمَن دۄن ہُنٛد پرٛوڈَکٹ۔ 2 6s are 12۔ ٹھیٖک چھا سا گوٚبُر؟ 1 روٗد کیری آن۔ 2 2s are 4 تہٕ اَکھ گٔے 5۔ ٹھیٖک چھا سا گوٚبُر؟ یہِ گوٚو وَنٕز، یہِ کیٛاہ بَنیو یہِ؟ ٹٮ۪نٕز، یہِ بَنیو 100۔ ٹھیٖک چھا گوٚبُر؟ یہِ کیٛاہ اوس؟ یہِ اوس وَنٕز، یہِ اوس ٹٮ۪نٕز۔ اَسہِ دیُت وَنٕز سۭتۍ، وَنٕز پٕلیس سۭتۍ، یُس ییٚتہِ وَنٕز پٕلیسَس پٮ۪ٹھ اوس، اَمی سۭتۍ دیُت اَسہِ، یہِ کوٚر اَسہِ وَنزٕ پٮ۪ٹھ شروٗع۔ وۄنۍ کَمہِ سۭتۍ دِمو أسۍ؟ شاباش، وَن سۭتۍ۔ وَن کَتھ پٮ۪ٹھ چھِ چھِ، اَتھ کُس جاے چھِ، اَتھ کُس پَنُن پلیس ویلیوٗ چھُ؟ ٹٮ۪نٕس۔ گوٚو ییٚتہِ کَرو أسۍ ٹٮ۪نٕس پٮ۪ٹھ شروٗع، تَمہِ موٗجوٗب چھِ أسۍ ترٛاوان أسۍ وَنٕز یَلہٕ، کیٛازِ پَتھ کُن تہِ آیہِ یہِ پَرا پَرا۔ بہٕ چھُس بار بار یہِ رِپیٖٹ کَران اَمہِ موٗجوٗب تاکہِ تۄہہِ گژھِ یہِ اَصٕل پٲٹھۍ دٮ۪ماغَس منٛز، تۄہہِ گژھِ نہٕ روزُن کانٛہہ تہِ اَتھ منٛز شک و شُبہ۔ ٹھیٖک چھا؟ گوٚو 1 0s are 0، 1 6s are 6، 1 2s are 2۔ 100، یہِ کیٛاہ بَنیٛاو گوٚبُر؟ بَنیٛاو 1000۔ ٹھیٖک چھا گوٚبُر؟ 0 گوٚو 0 وے، 2 گوٚو 2 وے، 6 5 گوٚو 11، 1 لیکھو أسۍ ییٚتہِ، 1 روزِ کیری، 2 تہٕ گٔے 3۔ گوٚو کوٗتاہ چھِ کَران یہِ سیو؟ کۭژاہ رۄپیہِ چھِ کَران یہِ ؤرِیَس سیو؟ 3120، 3120۔ ٹھیٖک چھِ سا گوٚبُر؟ سَمٕجھ آوا یہِ؟ اَصٕل پٲٹھۍ آوا سَمٕجھ؟ گوٚو یہِ چھُ اَکہِ ؤریُک۔ ٹھیٖک چھِ سا گوٚبُر؟ تھاوو أسۍ گولَس منٛز، یہِ درٛاو اَسہِ ییٚتہِ اَکہِ ؤریُک۔ ٹھیٖک چھا سا؟ ٹھیٖک چھا سا؟ وۄنۍ کیٛاہ وٕچھو أسۍ؟ Saving in 5 years۔ کٔژَن ہُنٛد چھُ وٕچھُن اَسہِ؟ 5 ؤرِیَن ہُنٛد سیوِنٛگ۔ ؤرِیَس کوٗتاہ چھِ کَران یہِ؟ 3120۔ گوٚو یہِ لیکھو أسۍ اَکہِ ؤریہِ گۄڈٕ، أکِس ؤرِیَس کوٗتاہ چھِ کَران سیو؟ 3120 ہَسا چھِ کَران یہِ أکِس ؤرِیَس سیو۔ ٹھیٖک چھِ سا گوٚبُر؟ وۄنۍ کیٛاہ چھُ وٕچھُن اَسہِ؟ 5 ؤرِیَن اِنٹُو 5، أتۍ نیرِ أتی 5 ؤرِیَن ہُنٛد۔ گوٚو یہِ کَرو أسۍ 5 0s are 0، 5 2s are 10، 0، 1 روزِ کیری، 5 1s are 5 تَتھ گٔے 6، 5 3s are 15۔ ٹھیٖک چھا سا گوٚبُر؟ یہِ درٛاو اَسہِ سیوِنٛگ اِن 5 یِیٲرٕس کوٗتاہ چھِ؟ گوٚو سیوِنٛگ اِن 5 یِیٲرٕس چھِ، شاباش، 15,600۔ ٹھیٖک چھا سا؟ ٹھیٖک چھا سا؟ رۄپیَس۔ ٹھیٖک چھا سا گوٚبُر؟ کوٗتاہ آو اَسہِ؟ شاباش، رُپیٖز 15,600۔ ٹھیٖک چھا سا گوٚبُر؟ ٹھیٖک چھا سا گوٚبُر؟ چلو، اوکے۔